ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، فقد قال الله تعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. وقال الله تعالى في شأن حبيبه الكريم في القرآن المجيد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. بآواز بلند عقیدت و احترام سان کماؤ سٲری ثواب۔ اللهم محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد۔ بیٚیہِ اَکہِ مرتبہ لولہٕ سان، اللهم صل على سيدنا محمد وعلى آل محمد وأصحاب سيدنا محمد وبارك صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الكريم الأمين وعلى آله وأصحابه أجمعين. اللهم نور قلوبنا بالقرآن، اللهم زين أخلاقنا بالقرآن، ونجنا من النار بالقرآن، وادخلنا في الجنة بالقرآن. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. نہایت واجب الاحترام، قابل قدر امام و خطیب، منتظمین، اراکین، عہدیداران، حنفیہ جامع مسجد شریف زیون بالا، بزرگ حضرات، نوجوانان ملت اسلامیہ، یتھ رٕژِ تہٕ بابرکت مجلس اندر تشریف انن والیو عقیدت مند مسلمانو، عزیز بچو، گرن اندر پردہ نشین خواتین و حضرات، معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فجزاکم اللہ احسن الجزاء فی الدنیا والآخرہ۔ بے حد حمد و ثنا اللہ تعالیٰ سٕنٛدِس ذاتِ قدرتس کُن، ییٚمۍ وحدہ لا شریکن اسہِ از، یعنی 12 ربیع الاول 1443 ہجری، قبل از ظہر یتھ مسجد پاکس اندر یکوٹ جمع گژھنُک توفیق عنایت فرمو۔ حمد و ثنا پتہٕ بٔنِن تُہنٛدِ تہٕ میانہِ طرفہٕ بے شمار درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ اقدس صاحب میلاد، یعنی کہ احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس مبارک ترین ذاتس پٮ۪ٹھ۔ حضور نبی اکرم صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِ بچپن کہِ حوالہٕ کرٕ بہٕ کینٛہہ اہم گزٲرشات تُہنٛدِس خدمتس اندر۔ لیکن تمہِ برونٛٹھ کرٕ بہٕ تۄہہِ سارنٕے ادبن تہٕ احترامن گزٲرش، برائے کرم، اگر تۄہہِ پنٕنۍ موبایل فون سوئچ آن چھِ، تُہۍ تھٲیِو تِم سوئچ آف یا سائلنٹ موڈس پٮ۪ٹھ، تاکہ اگر تۄہہِ اورٕ بار بار کرِ فون کانٛہہ، مسجد منٛز بجہِ نہٕ میوٗزک کینٛہہ۔ یہِ چھُ مسجد ہٕنٛدٮ۪ن تہٕ محفل ہٕنٛدٮ۪ن آدابن خلاف۔ کٔرِو تُہۍ اتھ پٮ۪ٹھ گۄڈٕنٮ۪تھ صاحب میلاد سٕنٛدِ محبت عمل کرنٕچ کوٗشش۔ دوٚیِم، کرِ نہٕ عام لُکو منٛز کٕہٕنۍ تہِ میٲنِس یتھ پروگرامس فوٹو تُلنٕچ کوٗشش یا ویڈیو تُلنٕچ کوٗشش۔ وۄنۍ چھُ تۄہہِ اکھ موبایل تھوٚومُت برونٛٹھ کنہِ تہٕ یِمن چھُ پنُن لائحہ عمل، امہِ سۭتۍ گژھِ نہٕ ڈسٹرب کینٛہہ۔ ییٚمِس یہِ مجلس پتہٕ ضروٗرت آسہِ، سُہ کرِ یِمن سۭتۍ رٲبطہٕ قٲیِم تہٕ یِمن نِش ہیٚکِو تُہۍ بآسانی سان یہِ پروگرام حٲصِل کٔرِتھ۔ ترٛیٚیِم گُزٲرِش کہِ آز چھُ پوٗرٕ دُنیاہَس اندر یومِ میلادِ مصطفیٰ صلی اللہ علیہ وآلہ وسلم یِوان مناونہٕ۔ امہِ مناسبت چھُ اکھ مشہوٗر تہٕ معروٗف نعت یِوان گُنگُناونہٕ۔ أسۍ تہِ کرو امی سۭتۍ آغاز ییٚمہِ مجلس ہُنٛد۔ تُہۍ تہِ ترٲیِو پننٮ۪ن چانٹٮ۪ن گنٛڈ یَلہٕ، میانہِ آوازِ سۭتۍ رلٲیِو تُہۍ آواز، یعنی یتھ ونان چھِ سُر سے سُر ملا کے، تال سے تال ملا کے۔ أسۍ سوزو یہِ پننہِ طرفہٕ ڈٲلۍ بحضور سرور کائنات صلی اللہ علیہ وآلہ وسلم، تاکہ تِم اگر اسہِ از مدینہ طیبہ پٮ۪ٹھ تہِ نظرِ کرم کرن تہٕ سٲنۍ دۄنوَے دُنیا گژھن عبدالِ آباد۔ میلاد آو، میلاد آو، عالمس مبارک۔ میلاد آو، میلاد عالمس مبارک۔ غمخوار امت غمگسار آو، عالمس مبارک۔ غمخوار امت غمگسار آو، عالمس مبارک۔ میلاد آو، میلاد عالمس مبارک۔ تولد تُہنٛدِ گڑھ گٔے مرحبا، ہور آس کران غور۔ تولد تُہنٛدِ گڑھ گٔے مرحبا، ہور آس کران۔ مغفرت امتس منگان منگان آو، عالمس مبارک۔ مغفرت امتس منگان منگان آو، عالمس مبارک۔ میلاد آو، میلاد عالمس مبارک۔ أسۍ حض چھِ روزِ انتظار، کر ییہِ سُہ جانان پوش وت۔ أسۍ حض چھِ روزِ انتظار، کر ییہِ سُہ جانان۔ کر نظر طٰہٰ یاسین آو، عالمس مبارک۔ کر نظر طٰہٰ یاسین آو، عالمس مبارک۔ میلاد آو، میلاد آو، میلاد آو، عالمس شوق سان ییٚلہِ کرہن نبی سون یاد، بوزی خدا چٲنۍ فریاد۔ شوق سان ییٚلہِ کرہن نبی سون ادٕ بوزی۔ خۄدا چٲنۍ فریاد، تیٚلہِ فرماوِ خۄدا وۄنۍ ملال ترٛاو عالمس منٛز۔ تیٚلہِ فرماوِ خۄدا وۄنۍ ملال ترٛاو عالمس مبارک میلاد آو، میلاد آو، میلاد آو عالمس مبارک۔ رب چھُ ہاوان والضحیٰ قسم، میانہِ محبوب ژٕے روز روزتن۔ رب چھُ ہاوان والضحیٰ قسم، میانہِ محبوب ژٕے روز روز۔ لولاک لما تس خطاب آو عالمس منٛز۔ لولاک لما تس خطاب آو عالمس مبارک میلاد آو، میلاد عالمس مبارک۔ الف لام میمُک معنی زان، ادٕ گژھِ معلوم نبی سٕنٛز شان۔ الف لام میمُک معنی زان، ادٕ گژھِ معلوم نبی سٕنٛز شان۔ بشر مثلکم یہِ خیال ترٛاو عالمس مبارک۔ بشر مثلکم یہِ خیال ترٛاو عالمس مبارک۔ میلاد، میلاد آو، آو عالمس مبارک۔ ثوبہ اشارٕ سۭتۍ آزاد گٔے۔ نبی آو دُنیاہس، یہِ ٲسٕس نہٕ پَے۔ ثوبہ اشارٕ سۭتۍ آزاد۔ نبی آو دُنیاہس، یہِ ٲسٕس نہٕ۔ فض نِش ابو لہب خالی نہٕ درٛاو عالمس مبارک۔ فض نِش ابو لہب خالی نہٕ درٛاو عالمس مبارک۔ میلاد، میلاد آو، آو عالمس مبارک۔ والشمس والقمر منٛز قرآن، یہِ کوٚر سٲیلن سر پانس۔ والشمس والقمر منٛز قرآن، یہِ کوٚر سٲیلن سر پان۔ سورُے قرآن وٕچھِتھ نعتِ نبی درٛاو عالمس مبارک۔ لومبان۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم۔ مےٚ کوٚر گۄڈے عرض تُہنٛدِس خدمتس اندر کہِ بہٕ کرٕ یتھ مجلس اندر صاحب میلاد نبی اکرم صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِ بچپن کہِ حوالہٕ، ولادت کہِ حوالہٕ تُہنٛدِس خدمتس اندر کینٛہہ گُزٲرِشات۔ اول، أسۍ آیہِ پتہٕ وتہٕ پٮ۪ٹھٕ 12 ماہ ربیع الاول مناوان عید میلاد النبی صلی اللہ علیہ وآلہ وسلم۔ لیکن از یتھ زمانس اندر أسۍ لسان بسان چھِ، یتھ منٛز ییٚتٮ۪ن مختلف سوالات تہٕ مختلف اعتراضات چھِ یِوان کرنہٕ، تتٮ۪ن چھُ اکھ سوال یِوان حضور صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس ولادت کِس تاریخس متعلق تہِ تُلنہٕ۔ کینٛہہ چھِ اتھ یژھان پتھ برونٛٹھ کرُن، لیکن اگر أکسٕے معاملس متعلق، أکسٕے کتھِ متعلق مختلف روایت آسن، پتہٕ چھِ یِم روایات آسان محدثینو، مفسرینو، علماء کرامو پرکھٲمٕتۍ، یِمن روایاتن پٮ۪ٹھ چھُکھ آسان تحقیق کوٚرمُت، یِمن روایاتن چھُکھ آسان تخریج کوٚرمُت۔ پتہٕ یتھ پٮ۪ٹھ سٲری علماء چھِ جمع گژھان تہٕ پتہٕ چھُ بنان یہِ اجماع امت۔ پتہٕ چھنہٕ آسان پتھ برونٛٹھ وٕچھنٕچ ضروٗرت کینٛہہ۔ یتھ پٮ۪ٹھ ہتہٕ بوٚد ؤری نہٕ کینٛہہ، بلکہِ ساسہٕ بوٚد ؤری پتھ کُن گوٚو، مشہوٗر تہٕ معروٗف طریٖقہٕ چھُ اُمتس اندر موجوٗد۔ یُس مشہوٗر تہٕ معروٗف طریٖقہٕ مفسرینو، محدثینو، محققینو، مفکرینو اُمتس کُن چھُ دیُتمُت اور یتھ پٮ۪ٹھ اجماع امت چھُ، أسۍ ہٮ۪کو نہٕ العیاذ باللہ تمہِ کتھِ نِش انحراف کٔرِتھ کینٛہہ۔ بہٕ ہٮ۪مہٕ کِتابن ہُنٛدُے یوت ناو، پتہٕ کٔمۍ چھِ یِم کِتابہٕ لیچھمٕژ، یِمن مُفسِرن، مُحدِثن، ائمہن ہٕنٛدۍ ناو، پتہٕ جلد نمبر، پتہٕ صفہٕ نمبر، اتھ سۭتۍ لگہِ وقت۔ امہِ کہِ تناظر چھِ مےٚ اکھ کِتاب تہِ برونٛٹھ لیچھمٕژ، غٲلباً 2016 اندر، ییٚمیُک ناو چھُ ولادت محمدی صلی اللہ علیہ وآلہ وسلم۔ تتھ منٛز چھُ مےٚ یہِ تفصیلاً ذِکر کوٚرمُت۔ میانہِ وننُک تہٕ مُدعا تہٕ مقصد چھُ، سٲری علماء متقدمین تہٕ متاخرین چھِ 12 ربیع الاولس پٮ۪ٹھ متفق۔ الوفا باحوال المصطفیٰ صلی اللہ علیہ وآلہ وسلمس اندر، سیرت ابن ہشامس اندر، تاریخ الامم والملوکس اندر، سیرت الرسولس اندر، اعلام النبوہس اندر، عیون الاثرس اندر، تاریخ ابن خلدونس منٛز، السیرۃ النبویس اندر، محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس اندر، مدارج النبوتس اندر، الشمامۃ العنبریہ فی مولد خیر البریہ۔ یِمن تقریباً 11 کتابن ہُنٛد حوالہٕ دیُت مےٚ تۄہہِ، یِم پرانہِ مستند مدلل سیرت چہِ کتابہٕ چھِ۔ صدی واد یِم کتابہٕ ووت علماء کرامن پران۔ یِمن کتابن پٮ۪ٹھ تقریباً چھُ سارنٕے اتفاق۔ یِمو ساروٕے علماء، یِمو ساروٕے ائمہ محدثینو، یِمو ساروٕے مفکرینو، یِمو ساروٕے علماء متقدمینو تہٕ علماء متأخرینو چھُ یتھ کتھِ پٮ۪ٹھ اتفاق کوٚرمُت کہِ نبی پاک صلی اللہ علیہ وآلہ وسلمن ہٕنٛز ولادت سپدے 12 ماہ ربیع الاول۔ شاباش، 12 ماہ ربیع الاول۔ عام الفیلُک اوس ؤری بمطابق 20 ماہ اپریل 571 اوس عیسوی، بروز ژٔنٛدٕروار، بوقت صبح 4 بجے تہٕ 45 منٹ اوس ٹائم، ییٚمہِ ساتہٕ مکہ معظمس اندر عبدالمطلب سٕنٛدِ گرِ حضرت آمنہ سٕنٛدِ بطنِ اطہر پٮ۪ٹھ تشریف اشرف چھُ انان 18,000 عالمینن ہُنٛد سردار محمد عربی صلی اللہ علیہ وسلم۔ گوٚو، وۄنۍ اگر اسہِ نٮ۪برٕ کنہِ کانٛہہ واز پرِ ہے، 9 ربیع الاول تہِ چھُ آمُت یا 13 ربیع الاول تہِ چھُ آمُت، یورٕ گژھٮ۪س ونُن ژھۄچرٕ سان تہٕ مۄچرٕ سان، دپُن گژھٮ۪س، تھٲینَے میون خۄداے 9 سۭتۍ تہٕ 13 سۭتۍ۔ کیازِ اسہِ چھُ کٲنٛسہِ ہٕنٛدِس دامنس تھپھ کٔرمٕژ۔ تُہنٛز کٲم چھِ صرف اُمتس منٛز تفرق تُلُن، علماء پانہٕ ؤنۍ ٹکراوٕنۍ، علماہن پانہٕ ؤنۍ تضاد تُلُن، یہِ یونٹی، یہِ اتحاد، یہِ اتفاق ختم کرُن۔ دینٕچ خدمت چھُنہٕ مُدعا تہٕ مقصد۔ کیازِ یتھ پٮ۪ٹھ ساروٕے علماء متقدمینو تہٕ علماء متأخرینو آسہِ اتفاق کوٚرمُت، تتٮ۪ن کیٛاہ حیثیت چھِ مولانا مسعود صٲبس تہٕ تتٮ۪ن کیٛاہ حیثیت چھِ مبارک احمد ربانی صٲبس؟ سون سرخم تہِ چھُ تِمنٕے علماہن کُن، یِمو علماء کرامو اتھ روایتس پٮ۪ٹھ چھُ اتفاق کوٚرمُت۔ گوٚو، یہِ کتھ گٔے اظہر من الشمس کی طرح ثٲبت کہِ 12 ربیع الاول چھُ سپدیمٕژ ولادت حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم۔ مگر شواہد النبوتس اندر چھِ روایت، صفحہ نمبر 56 تہٕ 57، معارج النبوتس اندر جلد 2، صفحہ نمبر 98۔ حضرت صفیہ فرماوان رضی اللہ تعالیٰ عنہا، فرماوان، ییٚمہِ ساتہٕ، خیال تھٲیِو مےٚ، ییٚمہِ ساتہٕ حضرت آمنہ رضی اللہ تعالیٰ عنہس یہِ وقت ووت کہِ أمِس شاہ سوارِ لامکانس اوس دُنیاہس انُن تشریف۔ فرماوان، بہٕ گٔیس کٲشِر پٲٹھۍ دایہِ تون کرنہِ۔ کیازِ أسۍ تہِ چھِ ماجہِ بیٚنہِ کورِ وٲلۍ۔ ییٚلہِ أکِس ماجہِ بیٚنہِ کورِ اللہ تعالیٰ چھُ اولاد رنٛگۍ نوازان، پتہٕ ییٚمہِ ساتہٕ أمِس اولادس چھُ آسان دُنیاہس یُن، یہِ چھُ آسان دۄن جانن کٲشِر پٲٹھۍ موت و حیاتس کشمکش۔ امہِ ساتہٕ چھُ أمِس ماجہِ بیٚنہِ کورِ پٮ۪وان بیٚیہِ سٕنٛدِ مدتٕچ ضروٗرت۔ ہیلپ کرنٕچ ضروٗرت، یتھ أسۍ کٲشِر پٲٹھۍ ونان چھِ وارنہِ ہٕنٛز ضروٗرت، یۄس أمِس ماجہِ بیٚنہِ کورِ امہِ وِزِ اتھ عالمس منٛز پردٕ دٲری سان مدد کرِ۔ یِتھے پٲٹھۍ فرماوان حضرت صفیہ بنت عبد المطلب رضی اللہ تعالیٰ عنہا، فرماوان، بہٕ تہِ آیس۔ ییٚلہِ بہٕ حضرت آمنہ سُنٛد گرٕ ژایس، اتہِ اوس اتھ کمرس منٛز یوٗتاہ نوٗر منور گوٚمُت، یوٗتاہ نوٗر پھٔہلیومُت، اتہِ اوس نہٕ فِکری تران گاش چھا زٲلِتھ کِنہٕ زالنٕے۔ اللہ، گاش چھا زٲلِتھ کِنہٕ زالنٕے چھُ۔ امہِ پتہٕ فرماوان، مےٚ وٕچھ اتہِ شےٚ علامت۔ مرحبا، کٔژ وٕچھم؟ شےٚ علامت۔ حضرت صفیہ بنت عبد المطلب رضی اللہ تعالیٰ عنہا کران بیان، فرماوان، گۄڈنِچی علامت وٕچھ مےٚ، ییٚمہِ ساتہٕ حضرت آمنہ رضی اللہ تعالیٰ عنہا امہِ امتحان منٛز آزاد گٔے، یہِ بچہٕ تھنہٕ ییٚلہِ پیوٚو، أمۍ بچن لوگ نہٕ ودُن، أمۍ بچن لاجہِ نہٕ کرٛٮ۪کہٕ دِنۍ، مگر عجیب معاملہٕ سپدیو اسہِ سۭتۍ۔ یہِ بچہٕ ییٚلہِ تھنہٕ پیوٚو، أمۍ ترٛوو پنُن جبیٖن زٔمیٖنس پٮ۪ٹھ بحالتِ سجدٕ۔ ودان چھُنہٕ بچہٕ، کرٛٮ۪کہٕ چھُنہٕ دِوان بچہٕ۔ أمۍ ترٛوو زٔمیٖنس پٮ۪ٹھ اورٕ یِوان یِوان سجدٕ۔ فرماوان، مےٚ دِژ نظر، مےٚ وُچھ یِمن معصوم لباے مبارکن تُلہٕ ترٛاو گژھان۔ بہٕ ٲسٕس نا پۄپھ، مےٚ ٲس نا موحدانہٕ طریٖقہٕ منٛگہٕ منٛگ کٔرمٕژ، بہٕ ٲسٕس نا بٲے سٕنٛدِ خٲطرٕ نیٚچوٗ منٛگان خۄدایس۔ از کوٚر نا پروردگارن میون منٛگُن قبوٗل۔ بہٕ جُکییس بۄن پہن، مےٚ دوٚپ، اما بہٕ وٕچھا یہِ بچہٕ کیٛاہ ونان۔ فرماوان، اورٕ اوس یہِ معصوم بچہٕ، معصوم زبانہِ، معصوم لباے مبارکہٕ ونان، امتی، امتی۔ مرحبا، تُہۍ تہِ ؤنِو، کیٛاہ اوس ونان؟ امتی، امتی۔ گوٚو، ییٚلہِ یہِ شاہ سوارِ لامکان دُنیاہس چھُ تشریف انان، یہِ چھُ امے وِزِ آسان پننٮ۪ن گۄناہگار اُمتین یاد کران۔ شاباش، یہِ چھُ آسان پننٮ۪ن گۄناہگار اُمتین۔ امی چھِ أسۍ کٲشِر پٲٹھۍ ونان، پننِس ایٖمانس نویر دِوان، پننِس اعتقادس نویر دِوان۔ حمد پریں تو ذوالجلال، از چھُ لال میلاد، حمد پریں از چھُ لس میلاد، حور پیارا استقبال، از چھُ لس میلاد، حور پیاران استقبال۔ تھنہٕ پیوُن سجدٕ ترٛوو، دعا منگان او سوے ربس۔ تھنہٕ پیوُن سجدٕ، دعا منگان او سوے رب، رحم کرِ زِ اُمت کِس حالس۔ از چھُ رحم کرِ زِ اُمت کِس حالس۔ حمد پرِ تو۔ میلاد، حور پیارا استقبال۔ ہاں، ییٚلہِ یہِ بچہٕ تھنہٕ پیوٚو، أمۍ ترٛوو گۄڈٕنیتھ سجدٕ تہٕ یاد کران اُمتس۔ مرحبا، یاد کران اسہِ گۄناہ گار اُمتین۔ حضرت صفیہ رضی اللہ تعالیٰ عنہا کران بیان، فرماوان، وۄنۍ ییٚلہِ یہِ بچہٕ اورٕ سجدٕ پٮ۪ٹھ تھوٚد ووٚتھ، أمۍ ییٚلہِ پنُن یہِ سرِ مبارک تُل، فصیح تہٕ بلیغ زبانہِ اندر پوٚر أمۍ لا الہ الا اللہ انی رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ گٔے زٕ علامت۔ ترٛیٚیِم علامت فرماوان، ییٚلہِ یہِ بچہٕ تھنہٕ پیوٚو، أمۍ سُنٛد یہِ رویہِ انور اوس تیُتھ نپہٕ نپہٕ کران، أمۍ سُنٛد یہِ رویہِ مطہر اوس تیُتھ نپہٕ نپہٕ کران، یہِ والضحیٰ روے اوس تیُتھ نپہٕ نپہٕ کران۔ حضرت آمنہ سُنٛد سورُے گرٕ گوٚو امہِ کہِ پرتو سۭتۍ منور۔ امہِ پتہٕ حضرت صفیہ رضی اللہ تعالیٰ عنہا فرماوان، دپان، وۄنۍ گٔیایم خواہش، مےٚ دوٚپ، بہٕ کرٕ أمِس بچس سرٛان، آبہٕ جگہٕ جورا تراوس، آبہٕ نارِ جورا تراوس، أمِس بچس کرٕ غسل۔ یام بہٕ برونٛٹھ قدم اکھ زٕ بڑیس، کمرٕ منٛز گٔے ہاتفِ غیبی آواز، اے صفیہ، پننِس پانس مہ دِ تکلیف کینٛہہ، پننِس پانس مہ دِ زحمت کینٛہہ، اسہِ چھُ سرٛان کٔرۍ کٔرۍ پنُن محبوب یورے سوٗزمُت۔ أمِس چھَنہٕ دُنیٲیی آبٕچ ضروٗرت کینٛہہ، اسہِ چھُ یہِ غسل کٔرۍ کٔرۍ یورے سوٗزمُت۔ گٔے ژور علامتہٕ تہٕ پوٗنٛژِم علامت فرماوان، وۄنۍ دِژاے مےٚ نظر، مےٚ دوٚپ، اما نیٚچوٗ چھا کِنہٕ کوٗر چھِ؟ کیٛازِ سٲری ٲسۍ نا منٛگہٕ منٛگ کران، پۄپھٕ آسہٕ نا اَکہِ اَندٕ منٛگہٕ منٛگ کران، پیٚتٕرۍ ٲسۍ نا بیٚیہِ اَندٕ منٛگہٕ منٛگ کران، بٔڈِ بب اوسُس بیٚیہِ اَندٕ منٛگہٕ منٛگ کران۔ کیٛازِ عبداللہ اوس نا گۄڈَے دُنیا منٛز درٛامُت، وۄنۍ ٲسۍ أمِس بچس گٔمٕتۍ 2 رٮ۪تھ ماجہِ ہٕنٛدِس شِکمس منٛز۔ وۄنۍ ٲسۍ سٲری دپان، واے خۄدایہِ، ییٚلہِ سوزنُے چھُے، تیٚلہِ گژھِ نیٚچوٗ آسُن، عبداللہ سُنٛد ناو گژھِ زِندٕ روزُن، عبداللہ سٕنٛز ولدیت گژھِ زِندٕ روزٕنۍ، اتھ ونڈس گژھِ ژونٛگ روزُن دزوُن، اتھ مٔرِس گژھِ روزُن گاش دزوُن۔ سٲری ٲسۍ أتھۍ آشہِ تہٕ تمناہس اندر۔ پۄپھن چھُ آسان زیادَے پہم، دپان، برونٛٹھ پہم درٛایس، مےٚ دِژاے نظر، مےٚ دوٚپ، کوٗر چھا کِنہٕ نیٚچوٗ چھُ؟ مےٚ ییٚلہِ نظر پیٚیہِ أمِس مدنی تاجدارس ٲس ختن حال تہِ اورے کٔرِتھ۔ ختن حالٕے یوت نہٕ کینٛہہ، اللہ، ییٚلہِ ژٕ تہٕ بہٕ ماجہِ زایہِ، اسہِ اوس یپٲرۍ نان، کیٛازِ اپٲری اوس یِوان ماجہِ ہٕنٛدِس شِکمس منٛز غذا دِنہٕ۔ پتہٕ ییٚلہِ وارِنۍ آیہِ، أمۍ ترٛوو اسہِ نانہِ گنٛڈ، برونٛٹھ چھِ ژھٕنان ہان ژٔٹِتھ، مُمکِن چھُ اگر کٲنٛسہِ پتہٕ آسہِ اتھٕ سرٛیٚہہ تہِ نیران، تٔمِس چھُ پٮ۪وان ڈاکٹرس تہِ پان ہاوُن، تٔمِس چھُ پٮ۪وان ڈاکٹرس تہِ بچہٕ ہاوُن۔ فرماوان، مےٚ پیٚیہِ نانہِ کُن نظر، اللہ، اورٕ پیٚیَم نظر، تاجدارِ کائنات اوس ناف بریدہ آمُت پٲدٕ کرنہٕ۔ نان ژٹنٕچ تہِ ٲس نہٕ ضروٗرت کینٛہہ۔ امہِ پتہٕ تُلُم یہِ معصوم، مےٚ دوٚپ، وۄنۍ تُلن، وۄنۍ لاگس لباس، وۄنۍ لاگس پلو۔ اللہ، ییٚلہِ مےٚ یہِ تھوٚد تُل، مےٚ پیٚیہِ شانَے مُبارکن کُن نظر، اتٮ۪ن اوس رۄپیہِ برابر، نٮ۪ٹھس برابر داغ ہیوٗ۔ اتھ اوس لیکھِتھ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس ماجہِ ہٕنٛدِ شِکمہٕ منٛزے أمِس تاجدارِ لامکانس شانَے مُبارکن درمیان مۄہرِ نبوت۔ اللہ۔ امہِ شانہٕ، امہِ شوکت چھُ نبی انان تشریف۔ مگر یپٲرۍ چھُ بیٛاکھ روایت، شواہد النبوتس اندر، معارج النبوتس اندر، نزہت المجالسس اندر۔ حضرت عبدالمطلب رضی اللہ تعالیٰ عنہ، یہِ چھُ رشتٕکۍ لحاظہٕ بُڈِبب رسول کریم صلی اللہ علیہ وآلہ وسلم۔ أمِس اوس عادت، یہِ اوس ہر رٲژ ٲخری پہرس منٛز یعنی أسۍ ونو تہجد وقت، اوس یہِ گژھان موحدانہٕ طریٖقہٕ خانہ کعبہ۔ تتہِ اوس آسان یادِ خدا کران۔ شاباش، تتہِ اوس آسان یادِ خدا کران۔ اللہ تعالیٰ زار پار کران۔ خداوند کریم سٕنٛدِس یادس منٛز پہر پہر گُزاران۔ أمِس اوس یہِ طریٖقہٕ وۄنۍ زندگی ہُنٛد۔ کیازِ؟ یہِ اوس نا قریش مکہ تہِ، یہِ اوس نا سردار قریش تہِ، یہِ اوس نا سردار مکہ تہِ، یہِ اوس نا یپٲرۍ پننِس قبیلس زیُٹھ تہِ۔ أمِس اوس نا اللہ تعالیٰ ہن واریاہ رٔنگۍ یٲری کٔرمٕژ۔ یہِ اوس ہر رٲژ ٲخری پہرس منٛز گژھان اور، پتہٕ اوس آسان اتہِ خدایس زار پار کران۔ ییٚلہِ وۄنۍ یادِ خدا اوس مۄکلاوان کٔرِتھ، پتہٕ اوس رۄبس دعا منٛگان، اوس بے نیاز خداے، مےٚ چھُ ٹوٹھ اولاد حضرت عبداللہ ییٚمہِ دُنیا درٛامُت، مگر تس چھُ اللہ تعالیٰ ہن بخشش عطا۔ بے نیاز مانکھ نا أمِس بٕڑٕ مۄہنی سُنٛد، کرکھ نا قبوٗل، آسہِ نیٚچوٗ۔ آسہِ۔ یہِ اوس بٕڈِ بب علیحدٕ پٲٹھۍ منٛگان کعبہ شریٖفس۔ أمۍ اوس یہِ وۄنۍ زندگی ہُنٛد معموٗلٕے بنوومُت۔ أتھۍ چھُ اکھ صاحبہ اکھ ونان، کیٛاہ اوس حضرت عبدالمطلب رضی اللہ تعالیٰ عنہ ونان؟ دعا یہ تھی کہ یا رب، نعمت موعود مل جائے۔ دعا یہ تھی کہ یا رب، نعمت موعود مل جائے، بنی ہاشم کا مرجھایا ہوا گلزار کھل جائے۔ یعنی اے بے نیاز خدایا، عبداللہ سٕنٛدِس دٔدمٕتِس باغس پھِرتہٕ بہار۔ شاباش، تتھ باغس پھِرتہٕ بہار۔ حضرت عبدالمطلب رضی اللہ تعالیٰ عنہ بیان کران، فرماوان، ییٚمہِ صبح وۄنۍ تشریف چھُ أمِس بچس دُنیاہس انُن، امہِ دۄہ تہِ چھُس بہٕ رٲژ سٕنٛدِ ٲخری پہرٕ گوٚمُت کعبہ شریفس طواف کرنہِ، خدایس زارٕ پار کرنہِ۔ کعبہ شریفس نِش بِہِتھ اللہ تعالیٰ ہس یاد کرنہٕ خٲطرٕ، مگر مےٚ وُچھ اچانک، انا اطوف بالکعبہ، بہٕ اوسُس کعبہ شریفس روتلہِ، یعنی صبح اوس پھۄلنس تیار تہٕ بہٕ اوسُس کعبس طواف کران۔ کعبس طواف کران کران پیٚیہِ مےٚ نظر، اما یہِ کعبہ شریف جُکیو ژوروَنی طرفن، امہِ پتہٕ کوٚرُن سجدٕ مقامِ ابراہیمس کُن۔ کعبہ شریف جُکیو ژوروَنی طرفن، مگر سجدٕ کوٚرُن مقامِ ابراہیمس کُن۔ تۄہہِ گژھِ معلوم آسُن، یِم حٲج صٲب آسن یا عمرہ کرن وٲلۍ آسن، تِمن آسہِ پتہ، کعبہ شریفس چھِ ژور کوٗن۔ اکھ گوٚو حجر اسود، بیٛاکھ گوٚو رُکنِ شامی، بیٛاکھ گوٚو رُکنِ غربی، بیٛاکھ گوٚو رُکنِ یمانی۔ یِمن ژورن طرفن کُن جُکیو کعبہ شریف، مگر نہ چھُ حجر اسودس کُن سجدٕ کران، نہ چھُ رُکنِ یمانیس کُن سجدٕ کران، نہ چھُ رُکنِ شامیس کُن سجدٕ کران، نہ چھُ رُکنِ غربیس کُن سجدٕ کران۔ یہِ جُکیو مقامِ ابراہیمس کُن۔ یتنہٕ خیال گژھِ، یہِ کیٛاہ اوس مقامِ ابراہیمس سجدٕ کران؟ نہ، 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 بلکہِ ییٚلہِ اپٲرۍ ژٕ نظر ترٛاوکھ، مقامِ ابراہیم آمنے سامنے چھُ سُہ گرٕ موجود، ییٚتہِ تشریف اوس امہِ وِزِ نبی پاکن اوٚنمُت۔ وۄنۍ ییٚلہِ حضرت عبدالمطلب رضی اللہ تعالیٰ عنہ عجیب حرکتہ چھُ وُچھان، اما پریشان گوٚو، حیران گوٚو، تعجب گوٚوس، بے نیاز خدایا، اما بہٕ کیٛاہ چھُس وُچھان؟ میانہِ چشمہٕ کیٛاہ نظارٕ چھِ کران؟ یہِ کعبہٕ نَے چھُنہٕ وُنیُک تام جُکیومُت کینٛہہ، مگر از کیٛازِ چھُ یہِ سجدٕ کران؟ از کیٛازِ چھُ یہِ کعبۃ اللہ تہِ جُکان؟ اللہ اکبر، اورٕ چھُ عبدالمطلب رضی اللہ تعالیٰ عنہ عرض کران، دپان، اے بے نیاز خداے، مےٚ گوٚژھ ونُن کعبہٕ کیازِ چھُ سجدٕ کران؟ شاباش۔ کعبہٕ کیازِ چھُ سجدٕ کران؟ اللہ تعالیٰ چھُس اورٕ جواب دِوان، عبدالمطلب، مےٚ کتھ چھُکھ پرژھان؟ ییٚمۍ سجدٕ کوٚر تٔمۍ سٕے وَن۔ شاباش، ییٚمۍ سجدٕ کوٚر تٔمۍ سٕے وَن، تِم بے نیاز چھِ کتھ تہِ کران۔ وُنیُک تام چھُنہٕ اَسہِ بوٗزمُت کینٛہہ، کعبہ شریٖفن چھِ کتھ کرِمٕژ۔ کعبہ شریٖفس چھِ زبان، کعبہ شریٖف چھُ بوٗلۍ کران، کعبہ شریٖف چھُ کتھ کران۔ اللہ تعالیٰ چھُس اورٕ ونان، دوٚپُس، عبدالمطلب، چٲنۍ کتھ چھِ پوٚز، وُنیُک تام چھَنہٕ أمۍ کتھ کرِمٕژ۔ کعبہٕ چھُنہٕ کتھ کران، مگر آز چھِ یارٕ سٕنٛز سپدیمٕژ ولادت، یارٕ سٕنٛدِس محبتس منٛز کرِ آز یہِ تہِ کتھ۔ بے زبانن تہِ یی آز زبان، کیازِ زبٲنۍ دار پیغمبرن اوٚن تشریف۔ اما وۄنۍ گوٚو حضرت عبدالمطلب رضی اللہ تعالیٰ عنہ کعبس کُن مخاطب۔ دوٚپُن، اے خانہ کعبہ، ژےٚ چھے خداین عظمت دِژمٕژ، شان دِژمٕژ، مقام دیُتمُت، مرتبہٕ دیُتمُت، عزت دیُتمُت۔ ژٕ چھُکھ پتہٕ وتہٕ پٮ۪ٹھ پیغمبرن روٗدمُت کعبہٕ، تِم تہِ ٲسۍ ژےٚ کُن جُکان۔ ژٕ چھُکھ تِہنٛدٮ۪ن صحابن اُمتین تہِ روٗدمُت کعبہٕ، تِم ٲسۍ ژےٚ کُن جُکان۔ ژٕ چھُکھ ؤلین تہِ روٗدمُت کعبہٕ، تِم ٲسۍ ژےٚ کُن جُکان۔ ژٕ چھُکھ غوثن تہٕ قطبن تہِ روٗدمُت کعبہٕ، تِم ٲسۍ ژےٚ کُن جُکان۔ ژٕ چھُکھ ابدالن روٗدمُت کعبہٕ، تِم ٲسۍ ژےٚ کُن جُکان۔ ژٕ چھُکھ خدا دوستن روٗدمُت کعبہٕ، تِم ٲسۍ ژےٚ کُن جُکان۔ مگر اے کعبہٕ، مےٚ گوٚژھ دیُن جواب، ژٕ کیازِ چھُکھ آز سجدٕ کران؟ اورٕ دیُت کعبن جواب، دوٚپُن، اے عبدالمطلب، بوز سا ہوش گوش سان، بہٕ گوس کعبہٕ، مگر یوکُن جُکیوس کعبہٕ، کعبن اوٚن تشریف۔ اللہ، کعبٕکۍ کعبن اوٚن تشریف۔ یِہوٚے واز کوٚر حضرت امام احمد رضا خان رحمۃ اللہ علیہ۔ ییٚلہِ تِم حجس گٔے، پنٕنۍ رفقا ہٮ۪تھ، پنٕنۍ یار دوس محب ہٮ۪تھ، پتہٕ ییٚلہِ تِمو اتہِ طواف تہِ کوٚر، صفا مروہس دورٕ دورٕ تہِ کٔر، حجر اسود تہِ وُچھُکھ، مقام ابراہیم تہِ وُچھُکھ، آبِ زمزم تہِ چیوکھ، سٲری لوازمات ییٚلہِ اتہِ پوٗرٕ کٔرِکھ، وۄنۍ سکھریو قٲفلہٕ مدینہ پاکس۔ کوکُن سکھریو؟ مدینہ پاکس کُن۔ یِم گٔے اتٮ۪ن أکِس جایہِ چوکس منٛز کھڑا۔ استاد روٗزِتھ ووٚنُکھ یِمن حاجن، دوٚپُکھ، حاج صٲبو، اَسہِ ہا کوٚر اکھ پڑاو پار، أسۍ حظ چھِ بیٚیِس پڑاوس کُن وۄنۍ پکان، مگر بوٗزِو، ؤلِو بہٕ وَنو اَسہِ کوکُن چھُ گژھُن۔ شاباش، ؤلِو بہٕ وَنہو۔ مرحبا، جواب دِیِو۔ ؤلِو بہٕ وَنہو اَسہِ کوکُن چھُ گژھُن، أسۍ کوکُن درٛایہِ۔ امام احمد رضا خان رحمۃ اللہ علیہ چھُ حاجن پران اتٮ۪ن واز، حاجن دِوان اتٮ۪ن درس، حاجن ہٕنٛدِس ایمانس دِوان اتٮ۪ن نویر، حاجن ہٕنٛدِس عقیدس دِوان نیر، حاجن بناوان عاشق رسول صلی اللہ علیہ وآلہ وسلم۔ امام احمد رضا خان رحمۃ اللہ علیہ لٔگۍ بیان کرنہِ، حاجیو آؤ شہنشاہ کا روضہ دیکھو۔ اچھا، أمۍ سٕے صاحبِ میلاد سٕنٛدِ محبتہٕ ؤنِو بڑِ بڑِ سبحان اللہ۔ حاجیو آؤ شہنشاہ کا روضہ دیکھو، کعبہ تو دیکھ چکے ہو، کعبے کا کعبہ دیکھو۔ کعبہ تو دیکھ چکے ہو، کعبے کا کعبہ، آب زمزم تو پیا، خوب بجھائی پیاسے۔ آب زمزم تو پیا، خوب بجھائی پیاسے۔ آؤ جود و کوثر کا بھی دریا دیکھو، آؤ جود و شہ کوثر کا بھی دریا دیکھو۔ امام عشق و محبت گٔے نعت پران پران، امیُک ہر کانٛہہ بند، امیُک ہر کانٛہہ مصرع، امیُک ہر کانٛہہ سطر، یہِ چھُ معنی خیز۔ لاسٹس ووٚنُن یِمن حاجن، دوٚپنکھ، اے حاجو، ؤلِو، ؤلِو، بوٗزِو، غور سے سن تو رضا، کعبہ سے آتی ہے صدا۔ غور سے سن تو رضا، کعبہ سے آتی ہے صدا، میری آنکھوں سے میرے پیارے کا روضہ دیکھو، میری آنکھوں سے میرے پیارے کا روضہ دیکھو۔ اللہ اکبر۔ بہٕ چھُس عرض کران، اما کعبہٕ تہِ جُکیو۔ حضرت عبدالمطلب رضی اللہ تعالیٰ عنہ کران بیان اور ونان، دپان، اے کعبہٕ، دنیا چھُ جُکان ژےٚ کُن، انبیاء جُکے ژےٚ کُن، حواری جُکے ژےٚ کُن، صحابی جُکے ژےٚ کُن، ہاں، دُنیہُک پرٛٮ۪تھ کانٛہہ موحد انسان، سُہ جُکیو ژےٚ کُن، ؤلین تہِ پیوٚو جُکُن ژےٚ کُن، ابدالن پیوٚو جُکُن ژےٚ کُن، قطبن پیوٚو جُکُن ژےٚ کُن، مگر اے کعبہٕ، مےٚ وَنکھ نا، ژٕ کیٛازِ جُکان آز؟ ژٕ کیٛازِ خوشی مناوان؟ ژٕ کیٛازِ رقص کران؟ اور دیُت کعبن جواب، دوٚپُن، إن آمنة قد ولدت محمدا۔ دوٚپُن، اے عبدالمطلب، مےٚ چھُکھ ونان، ژٕ کیٛازِ چھُکھ جُکان؟ فِکرِ چھُے نا تران، اورٕ چھُ سُے دولت خان۔ آمناس گوٚو بخت بیدار، تھن پیوٚو محمد رسول اللہ۔ کعبس چھِ کرٛٮ۪کہٕ ژلان نیٖرِتھ، اللہ اکبر، اللہ اکبر، رب محمد المصطفیٰ، الآن قد طهرني ربي من أنجاس الأصنام وأرجاس المشركين۔ کعبہٕ چھُ ونان، خدا چھُ بوٚڑ، خدا چھُ بوٚڑ۔ یُس خدا محمد عربی صلی اللہ علیہ وآلہ وسلمس پالن وول چھُ، پالن ہار چھُ، وۄنۍ آو کعبہ شریفس بُتو نِش آزاد کرن وول، نحوست نِش آزاد کرن وول، کفر نِش آزاد کرن وول، شرک نِش آزاد کرن وول۔ یی ہیٚچھنہٕ۔